گۄڈٕ چھِ آسان۔ یۄس تہِ مےٚ کٲم اَنے، سۄ کَریکھا؟ آ، سُہ چھُ وۄنۍ یِتھَے کٔنۍ۔ ہسا کیٛاہ؟ ہاں؟ نہ، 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 نہ۔ ییٚمِس چھا یہِ تَگان رَٹُن؟ یہِ حظ۔ یہِ کٔر اَسہِ اِنشاء اللہ روضہ شریٖفَس کُن کَرو أسۍ وۄنۍ، ہاوٕ بہٕ تۄہہِ یِہِنٛز زِیارت پاک کَتہِ چھُ۔ فقیٖرِ خۄدا حضرت رزاق بادشاہ صٲب، ژھیٚیہِ شُپین کشمیٖر۔ بہٕ ژانہٕ یِتھَے پٲٹھۍ لایوَس منٛز حظ یہِ تُہُنٛد کیمرا پَنُن تۄہہِ برونٛٹھ کَنہِ۔ حضرت، اَتھ چھُ لایٹہِ منٛز سۄ یَلہٕ۔ یا حضرت بادشاہ۔ یہِ چھُ، اللهم صل على سيدنا وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. السلام علیکم بادشاہ۔ اللهم بارك على محمد وعلى آل محمد وعلى آل إبراهيم إنك حميد مجيد. یہِ چھُ تُربت شریٖف حضرت رزاق صٲب، یِم زَن مےٚ ووٚن اوٚتامَتھ، رزاق صٲب ژھیٚیہِ گُنٛڈ۔ یہِ چھُ یِہُنٛد زِیارت شریٖف ییٚتٮ۪تھ، ییٚتٮ۪تھ چھِ یِم مدفن کٔرِتھ۔ اللہ۔